کٔرِو مغفرت۔ یا اللہ، یِم درٛٲمٕتۍ تِمن کٔرِو مغفرت۔ یا اللہ، یِم تازٕ درٛاے تِمن تہِ کٔرِو مغفرت۔ یا اللہ، یِم جوان درٛاے انقلاب منٛز تِمن تہِ کٔرِو مغفرت۔ یِم بُزرگ وُنِس تام درٛاے تِمن تہِ کٔرِو مغفرت۔ ییٚمہِ علاقہٕ منٛز کانٛہہ لۄکُٹ بوٚڑ وُنِس تام درٛامُت، اَڑٮ۪ن درٛاو مول، موج، بوے، بیٚنہِ، یہِ رِشتہٕ دارن منٛز یُس تہِ درٛاو، الٰہ العالمین، تِمن کٔرِو مغفرت۔ لرِ لرِ کٔرِو مغفرت، جنت کٔرِو عطا، جنت نعیم کٔرِو عطا۔ یا اللہ، لۄکچن کٔرِو مغفرت۔ یا اللہ، دُنیاہس منٛز اَسہِ لوٚگ خطا، الٰہ العالمین، تتھ کٔرِو مغفرت۔ بٮ۪مارن کٔرِو شفا، ہسپتالن منٛز بٮ۪مار تِمن شفا۔ یا اللہ، زیرِ علاج بٮ۪مار تِمن شفا۔ عبدالمجید صٲبن اوس دُعا خٲطرٕ ووٚنمُت کہِ بیٚیہِ ہم چھِ صحیح بٮ۪مار، تِم چھِ زیرِ علاج، تِمن چھِ تازٕ تازٕ سرجری آمٕژ کرنہٕ، تہٕ وُنہِ چھِکھ بیٚیہِ ایڈمِٹ کٔرِتھ۔ الٰہ العالمین، تِمن کٔرِو شفاے کاملہ، شفاے مستقیمہ کٔرِو، شفاے دائمہ کٔرِو عطا، صحت و سلامت نِیِو واپس۔ یا اللہ، صحت و سلامت نِیِو واپس، عافیت کٔرِو عطا، عافیت کٔرِو عطا، رِزق کٔرِو عطا۔ یتھ علاقس منٛز آسن مزید بٮ۪مار گرن، الٰہ العالمین، تِمن کٔرِو شفا۔ لۄکٕٹۍ بٮ۪مار آسن تِمن شفا، بٔڑۍ بٮ۪مار آسن تِمن شفا، جسمٲنی بٮ۪مار تِمن شفا، روحٲنی بٮ۪مار تِمن شفا۔ الٰہ العالمین، قرض دارن کٔرِو نتھوت، حلال رزق کٔرِو عطا، حلالس منٛز کٔرِو برکت عطا۔ الٰہ العالمین، یِم بے روزگار جوان یا بڑیو منٛز لۄکٹیو منٛز کانٛہہ بے روزگار، الٰہ العالمین، بہترین روزگار کٔرِو عطا، بہترین روزگار کٔرِو عطا، حلال روزگار کٔرِو عطا۔ الٰہ العالمین، سٲری دعا کٔرِو قبول بواسطہ حضرت رسول مقبول علیہ الصلوۃ والسلام۔ آمین۔ وصلی اللہ تعالیٰ علی خیر خلقہ محمد وعلی آلہ واصحابہ اجمعین۔